اَسہِ پوٚر اوترٕ شیخ العالم رحمتہ اللہ علیہ ییٚلہِ زاو، أمۍ چیوٚو نہٕ زٮ۪نہٕ پتہٕ سٹارٹس چیٚیہِ نہٕ أمۍ ماجہِ ہُنٛد دۄد کِہیٖنۍ۔ اَپٲرۍ درٛاے پتہٕ اکھ تَمہِ وقتٕچ مشہوٗر یُس زن خۄدا دوست خاتوٗن ٲس لل دٮ۪د، سۄ درٛاے اَپٲرۍ۔ أمۍ ووٚن أمۍ سٕنٛز، شیخ العالم رحمتہ اللہ علیہ ہٕنٛدۍ ماجہِ ووٚن تٔمِس، دوٚپنَس، ہے، یہِ زاے، بچہِ زاے، یہِ چھُنہٕ دۄد مانان چیوٚن۔ دَپان تٔمۍ روٚٹ سُہ کھُنہِ منٛز، دوٚپنَس، چےٚ مالہِ چےٚ، زٮ۪نہٕ ییٚلہِ منٛدچھوکھ، چٮ۪نہٕ کیٛازِ چھُکھ منٛدچھان؟ دوٚپنَس، ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛز شرم ٲے، تہٕ چٮ۪نَس، دۄد چٮ۪نَس منٛز کیٛازِ چھِ شرم یِوان؟ دَپان وَننَس چھِ یِوان، یُتھُے تٔمۍ أمِس یہِ ووٚن، تَمہِ پَتہٕ ہسا چیوٚو شیخ العالم رحمتہ اللہ علیہن، چونکہ اوس نا لۄکُٹ بچہِ، چیوٚو أمۍ پننہِ ماجہِ ہُنٛد دۄد۔ اچھا، شیخ نور الدین رحمۃ اللہ علیہ بچپن سے ہی عبادت و ریاضت کی طرف مائل تھے۔ شیخ نور الدین چھُ أمِس اصل ناو تہٕ ناو مشہوٗر چھُ بڑٕ شیخ العالمس سۭتۍ۔ دپان یُس زن یہِ شیخ نور الدین رحمۃ اللہ علیہ اوس، یہِ ہسا اوس بچپن پٮ۪ٹھے عبادتس کُن، ریاضتس کُن مٲیِل۔ أمِس اوس ٹِلٹ اوکُن سکھ عبادتس کُن، خۄدا صٲبنِس عبادتس کُن۔ اچھا، آپ کی شادی ڈاڈسرا ترال میں اکبر دین کی بیٹی زیدد کے ساتھ ہوئی۔ أمِس کوٚرُکھ پتہٕ خانٛدر۔ ڈاڈسرا ترال چھُ پُلوٲمِس منٛز اکھ جاے اکھ، تٔتی اوس اکھ اکبر الدین بسان، تٔمۍ سٕنٛز کورِ سۭتۍ، تٔمِس اوس ناو زیدد۔ کیٛاہ اوس ناو؟ تٔمِس سۭتۍ کوٚرُکھ شیخ العالم رحمتہ اللہ علیہس کیٛاہ؟ خانٛدر۔ کیٛاہ کوٚرہس؟ اچھا، آپ کے یہاں دو بچے بابا حیدر اور زونہ دید تولد ہوئے۔ أمِس زاے زٕ بچہِ۔ أمِس زیدد زاے زٕ بچہِ۔ أکِس اوس ناو بابا حیدر، بیٚیِس تھووُکھ ناو زوٗن دید۔ کیٛاہ تھووُس ناو؟ لیکن دونوں چھوٹی عمر میں ہی وفات پا گئے۔ دَپان مگر وننہٕ چھِ یِوان دُشوَے ہسا موٗدۍ لۄکٹے۔ دُشوَے موٗدۍ لۄکچارسٕے منٛز۔ زٕ بچہِ زاے أمِس، بابا حیدر تہٕ زوٗنہٕ دید۔ شیخ العالم رحمۃ اللہ نے خوب عبادت کی۔ دَپان یُس شیخ العالم رحمۃ اللہ علیہ اوس، أمۍ کٔر واریاہ عبادت، واریاہ زیادٕ عبادت اوس یہِ رۄب سٕنٛز کران تہٕ کٔرٕن۔ آپ نے انسان دوستی، خدا پرستی، مساوات، ہمدردی اور ان سے خیر خواہی کا درس دیا۔ تہٕ أمۍ دِژ لُکن تعلیٖم۔ کَمِچ تعلیٖم؟ انسان دوستی ہٕنٛز۔ ہے، اکھ أکِس سۭتۍ مہ ٲسِو ظُلم کران کینٛہہ، اکھ مہ ٲسِو بیٚکِس ستاوان کینٛہہ، انسان دوست بٔنِتھ۔ یعنی اکھ یِتھ پٲٹھۍ دوست چھِ اکھ أکۍ سُنٛد خیال تھاوان، اکھ أکِس آسٲیِش واتناوان، اکھ أکِس سۭتۍ نہٕ زیادتی کران کینٛہہ، یِتھے پٲٹھۍ ٲسِو تُہۍ تہِ روزان۔ یعنی اکھ أکِس سۭتۍ ٲسِو رُت معاملہٕ کران، رٕتۍ پٲٹھۍ پیش یِوان، اکھ مہ ٲسِو بیٚکِس ستاوان، اکھ أکِس مہ ٲسِو ستاوان کینٛہہ۔ بیٚیہِ کَمِچ؟ خدا پرستی۔ تُہۍ چھِو خۄدایَن پٲدٕ کٔرمٕتۍ، خۄداے سٕنٛز بنٛدگی کٔرِو، خۄداے سٕنٛز نافرمٲنی مہٕ کٔرِو۔ بیٚیہِ مساوات، مساوات گوٚو ہِشُر۔ ہے، کانٛہہ چھُ بوٚڑ، کانٛہہ چھُ لۄکُٹ، کانٛہہ چھُ أمیٖر، کانٛہہ چھُ غریٖب، یِم ہسا چھِ خۄدا صٲبَن یِم تفاوت تھٲومٕتۍ۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٲسِو رُت سلوٗک کران۔ اچھا، ہمدردی ٲسِو پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کران، محبت ٲسِو پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کران، خٲر خٲہی ٲسِو پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کران۔ گوٚو یہِ دیُت درس، اِنسٲنیتُک درس۔ کٔمۍ؟ شیخ العالم رحمتہ اللہ علیہن لُکن۔ اچھا، مذہبی رواداری، اتحاد اور بھائی چارہ آپ کی تعلیمات میں شامل ہے۔ مذہبی رواداری گٔے، یعنی مختلف مذاہب چھِ، یِم زن مختلف مذہبن ہٕنٛدۍ پیروکار چھِ، لڑٲے مہٕ ژُوِ اکھ أکِس سۭتۍ کینٛہہ، اکھ أکِس سٕنٛدِس مذہبس مہٕ ؤنِو بُرٕ بل کینٛہہ، اکھ أکِس سٕنٛدٮ۪ن خۄدایَن مہٕ ؤنِو بُرٕ بل۔ تَمہِ سۭتۍ ہسا چھُ فتنہٕ برپا گژھان۔ لہذا ٲسِو تُہۍ مذہبی روادٲری ہُنٛد دیُت تٔمۍ درس، بیٚیہِ اتحادُک درس۔ پانہٕ ٲسِو مُسلمان روزان کاپریشنہٕ سان، لڑایہِ جھگڑٕ مہٕ ٲسِو اکھ أکِس سۭتۍ کران۔ بیٚیہِ کَمیُک؟ بھایی چارہ، بٲے بٲے یِتھ پٲٹھۍ روزان چھِ، بٲے بٲے بٔنِتھ روٗزِو تُہۍ۔ یعنی مُسلمان چھِ سٲری کٔمۍ سٕنٛدۍ؟ سٲری اِنسان أکِس، تِمن اَکُے مول، حضرت آدم علیہ السلام۔ لہذا چھِو تُہۍ سٲری پانہٕ ؤنۍ بٲے بٲے، اکھ أکِس سۭتۍ مہٕ ٲسِو لڑایہِ وڑایہِ کران۔